يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون. يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون. أياما معدودات، فمن كان منكم مريضا أو على سفر فعدة من أيام أخر، وعلى الذين يطيقونه فدية طعام مسكين، فمن تطوع خيرا فهو خير له، وأن تصوموا خير لكم إن كنتم تعلمون. صدق الله العلي العظيم، ونحن على ذلك من الشاهدين والشاكرين. اللهم اشرح صدورنا للإسلام، اللهم اشرح صدورنا للإسلام، اللهم اشرح صدورنا للإسلام. ربنا أخرجنا من الظلمات إلى النور، ربنا أخرجنا من الظلمات إلى النور. ربنا تقبل منا إنك أنت السميع القريب. برادرانِ اسلام و عزیزانِ ملت، السلام علیکم۔ مےٚ کوٚر تۄہہِ برونٛٹھ کَنہِ سورہ بقرٕکۍ زٕ آیتِ مقدس تلاوت، اور یِم چھِ 183مِم تہٕ 184مِم آیت۔ یِم چھِ بڑٕ مشہوٗر تہٕ معروٗف یِم آیات سٲنِس معاشرس منٛز، امہِ حیثیت کہِ أکِس خاص رٮ۪تس یُس اسہِ پٮ۪ٹھ سایہِ فگن سپدن وول چھُ، قریبی دۄہن اندر، اور یہِ چھُو تۄہہِ بوٗزمُت تہِ واریاہہِ لٹہِ یِمن آیاتن متعلق، تہٕ لہذا یہِ چھُ اصلی سۄے کتھ یتھ زن یاد پاونٕچ چھِ ضروٗرت، بیٚیہِ گہرٲیی سان سمجھنٕچ چھِ ضروٗرت۔ امہِ برونٛٹھ کہِ بہٕ کرٕ یِمن آیاتن ہٕنٛز وضاحت تۄہہِ برونٛٹھ کَنہِ بیان، یہِ ونُن چھُ زانان بڑٕ منٲسب کہِ قرآنِ مقدس ونُن چھُنہٕ کانٛہہ لۄکٕٹ مۄکٕٹ کتھا کینٛہہ، خاص کر مےٚ ہِوِس کمزور انسان سٕنٛدِ خٲطرٕ یُس علمی تہٕ عملی ہٕنٛدِ حساب انتہٲیی کمزور چھُ۔ تہٕ میٛٲنۍ کمزوری مدِ نظر تھٲیِتھ چھِ میٛٲنۍ گُزٲرِش تۄہہِ یہِ کہِ تُہۍ کٔرِو پننہِ توجہ سۭتۍ، پننہِ غور و فکرِ سۭتۍ تہٕ پننہِ مطالعہ سۭتۍ میٛانٮ۪ن کمزوٗرین ہُنٛد دوٗرٮ۪ر۔ اور اللہ تعالیٰ ہس کُن تہِ چھُس دُعا گو کہِ سُہ کٔرِن مےٚ توفیق نصیب کہِ بہٕ ہٮ۪کہٕ یِمن آیاتن ہٕنٛز کینٛہہ وضاحت تۄہہِ برونٛٹھ کَنہِ تھٲیِتھ۔ لفظی ترجمہٕ چھُ یِمن آیاتن ہُنٛد یِتھ پٲٹھۍ: يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون۔ اے ایمان انن والیو، تۄہہِ پٮ۪ٹھ آیہِ روزٕ فرض کرنہٕ، تِتھے پٲٹھۍ یِتھ پٲٹھۍ مےٚ برٛونٛٹھمٮ۪ن اُمتن پٮ۪ٹھ آسہٕ فرض کرِمژ، لعلكم تتقون، شاید کہِ تۄہہِ منٛز گژھِ میٛٲنۍ اطاعت کرنٕچ تڑپ پٲدٕ، کوٗشش پٲدٕ۔ اور عام معنیَس منٛز ہیٚکِو یہِ تہِ ؤنِتھ کہِ تقویٰ گژھِ پٲدٕ۔ ایمانٕچ حفاظت گژھِ پٲدٕ۔ اتھ ہیٚکن واریاہ معنی سمجھِتھ نیٖرِتھ۔ تہٕ اللہ تعالیٰ ونان، یِم چھِ کینٛہہ دۄہ، فمن كان منكم مريضا أو على سفر فعدة من أيام أخر۔ تہٕ البتہ چھِ تۄہہِ منٛز اگر کانٛہہ سفرس منٛز آسہِ یا بیمار آسہِ، سُہ ہیٚکہِ پتہٕ تہِ یِم روزٕ برابر کٔرِتھ۔ وعلى الذين يطيقونه فدية طعام مسكين۔ اور تۄہہِ منٛز اگرے کانٛہہ یژھِ روزٕ تھاونٕچ آسٮ۪س سکت، مگر پتہٕ ہیٚکہِ نہٕ روزٕ تھٲیِتھ کینٛہہ، تَمہِ پتہٕ ہیٚکہِ سُہ کٲنٛسہِ یتیٖمس، یعنی مسکیٖنس تہِ کھیاونٲیِتھ۔ فمن تطوع خيرا فهو خير له۔ مگر امہِ کھۄتہٕ اگرے تُہۍ زیادَے پہم کٔرِو، یعنی روزٕ تہِ تھٲیِو تہٕ فِدی تہِ دِیِو، سُہ گژھِ زیادَے رُت۔ وَأَن تَصُومُوا خَيْرٌ لَكُمْ، مگر بہتر گٔیاو روزے تھاونہِ، إِن كُنتُمْ تَعْلَمُونَ، اگر تُہۍ زانان چھِو کہِ، یعنی زانوٕنۍ چھِو۔ یہِ چھُ ابتدٲیی حُکُم، یُس زَن دوٚیمہِ ہِجری منٛز گوٚو نٲزِل، یعنی ہِجرت پتہٕ دوٚیمہِ ؤریہِ مدیٖنہ شریٖفَس منٛز۔ تہٕ یہِ چھُ ابتدٲیی حُکُم، یَتھ منٛز زَن یہِ ریلیکزیشن روٗز کہِ بٮ۪مار یا، یعنی، اَکھ گوٚو بٮ۪مارَن ہُنٛد تہِ گوٚو ٲسۍتھٕے، یعنی، یہِ سفرَس منٛز آسہِ کانٛہہ، سُہ گوٚو ٲسۍتھٕے۔ مگر اَمہِ علاوٕ اگرے کٲنٛسہِ روزَن ہُنٛد طاقت تہِ آسہِ ہے، سُہ ہیٚکہِ، سُہ تھایہِ ہے نہٕ روزٕ کینٛہہ، تٔمِس آیہِ ہے فِدِچ تہِ گُنجٲیِش تھاونہٕ۔ مگر پتہٕ گوٚو اَکہِ ؤری پتہٕ یہِ ہن منسوٗخ، نہ، وۄنۍ چھو تۄہہِ روزٕ تھاونی۔ البتہ ہُم بٮ۪مار وغیرہ سفرس منٛز ٲسۍ، تِم روٗدۍ کنٹِنیو۔ تہٕ بہرحال، یہِ چھُ لہذا ابتدٲیی حُکُم۔ تہٕ مگر سونٛچُن چھُ اکھ چیٖز، اگرے وٕنکیٚس کِس معاشرس پٮ۪ٹھ أسۍ نظر ترٛاوو، تہٕ وٕچھِو، ماہِ رمضانس منٛز چھِ پرٛٮ۪تھ کُنہِ مسجدِ منٛز زبردست چہل پہل یِوان لبنہٕ، اور یہِ چھِ اکھ امہِ قٕسمٕچ نِشٲنی اکھ کہِ مُسلمانس چھُ امہِ رٮ۪تُک بڑٕ احترام، عزت، اور سُہ چھُ اتھ کُنہِ خاص نظرِ سۭتۍ وٕچھان۔ مگر بدقسمتی چھِ اکھ کہِ امیُک اثر چھُنہٕ تٔمِس پتہٕ امہِ رٮ۪تہٕ پتہٕ روزان کینٛہہ۔ تَمِکۍ وجوٗہات کیٛاہ چھِ، بہٕ کَرٕ کوٗشِش سۄ تہِ وَننٕچ۔ تہٕ لہذا چھُ تَمہِ حیثیت مۄختصر پٲٹھۍ وَنہٕ بہٕ کہِ یُس زَن بیروٗنی تبدیٖلی تَمہِ ساتہٕ چھِ أمِس مُسلمانَس اَندَر گژھان، ییٚتٮ۪ن چھُ اللہ تعالیٰ وَنان، یہِ چھُنہٕ بیروٗنی تبدیٖلی ہُنٛد مُطالبہٕ کینٛہہ، بہٕ چھُس کَران تُہٕنٛدِ أنٛدروٗنی تبدیٖلی ہُنٛد مُطالبہٕ۔ اور بیروٗنی تہٕ أنٛدروٗنی تبدیٖلی کیٛاہ گٔے؟ بیروٗنی تبدیٖلی گٔے کہِ اوترٕ ٲسۍ أسۍ آسان واریاہ پَلو لٲگِتھ، کیٛازِ موسم اوس تیُتھُے، اور آز ہیٚتِن أسۍ پَلو وۄنۍ کم کم لاگٕنۍ، چاہے أسۍ وۄنۍ قمیٖض منٛزٕے یوت چھِ یا أکِس بٔنیانہِ منٛز چھِ۔ یہِ تہِ چھُ وٕنکیٚس بیروٗنی موسمٕکۍ حساب أسۍ کران۔ گوٚو، یُس زَن یہِ بیروٗنی تبدیٖلی چھِ آسان، یہِ چھِ بیروٗنی حساب کِتابَس پٮ۪ٹھٕے میسر۔ تہٕ مگر یۄس أنٛدروٗنی تبدیٖلی چھِ آسان، سۄ چھَنہٕ یِمَن بیروٗنی حساب کِتابَن پٮ۪ٹھ آسان دارمدار تھاوان کینٛہہ، بلکہِ سۄ چھِ اَکھ پٔرمِننٹ تبدیٖلی آسان أمِس اِنسانَس اَندَر۔ تَمِچ مِثال وَنہٕ بہٕ یِتھ پٲٹھۍ کہِ أکِس لٔڑکَس ییٚلہِ ریش چھُ یِوان بالغ گژھنہٕ پَتہٕ، چاہے 14 وُہٕرۍ، 15 وُہٕرۍ، 13 وُہٕرۍ، 16 وُہٕرۍ، تُہۍ وٕچھِو، یہِ ریش چھُ پَتہٕ أمِس ہمیشہٕ یِوان، چاہے پَتہٕ یہِ گرمَس منٛز ٲسِن یا یہِ سردی منٛز ٲسِن، یہِ پَتہٕ گرِ ٲسِن یا گرِ نٮ۪بر ٲسِن۔ دۄہے دۄہے یَتھ بلیڈ لاگنہٕ باوجوٗد تہِ چھُ یہِ ریش کھسان۔ کیٛازِ؟ یہِ چھُ آسان دراصل أمِس أنٛدروٗنی تبدیٖلی گٔمٕژ۔ اور یہِ أنٛدروٗنی تبدیٖلی چھِ پتہٕ أمِس روزان ہمیشہِ تہٕ ہمیشہِ۔ اللہ تعالیٰ چھُ وَنان، ییٚتٮ۪ن تہِ کران تَمی چیٖزُک مُطالبہٕ، تہٕ بہٕ کَرٕ تٔتھۍ کُنَتھ اِشارٕ کرنٕچ کوٗشِش کہِ اللہ تعالیٰ چھُ لہذا گۄڈٕنیتھٕے وٕچھِو تُہۍ کیٛاہ چھُ وَنان، یا ایُّہَا الذیٖنَ آمَنوٗ، اے ایٖمان اَنَن والیو۔ یہِ تہِ سوٗنٛچِو، یہِ کیٛازِ ووٚن اللہ تعالیٰ ہَن ایٖمان اَنَن والٮ۪ن؟ یہِ کیٛازِ ووٚنُن نہٕ یا ایُّہَا الناس؟ حالانکہ روزن ہٕنٛدۍ اگر فٲیدٕ أسۍ ساینسی حساب تہِ وٕچھو، أکِس جاپان کِس ساینٹسٹس میلیو نوبل پرائز تہِ اتھ پٮ۪ٹھ، یُس زن ساروی کھۄتہٕ تھوٚد انعام چھُ ساینس کِس دُنیاہس منٛز، ورلڈس منٛز۔ سُہ تہِ میلیو تٔمِس اتھ پٮ۪ٹھ کہِ تٔمۍ دیُت یہِ ثٲبت کٔرِتھ کہِ روزٕ ہسا چھِ جسمہٕ خٲطرٕ بڑٕ ضروٗری، بلکہِ بیٚیہِ ہسا گژھِ آسُن یہِ، یعنی اتھ منٛز تِتھے پٲٹھۍ روزٕ۔ بیٚیہِ تور تٔمۍ یہِ تہِ فِکرِ، حالانکہ تٔمۍ ووٚن ساینسی حسابس منٛز، تٔمۍ ووٚن نہٕ اسلٲمی حسابس منٛز کینٛہہ، تٔمۍ ووٚن نہٕ مذہبی حسابس منٛز کینٛہہ۔ بیٚیہِ ہسا گژھِ نہٕ اتھ منٛز انسان کُنہِ قٕسمُک کھٮ۪ن چٮ۪ن کرُن کینٛہہ، یعنی کانٛہہ دپہِ تریش داما چٮ۪مہٕ ہا، جوٗس داما چٮ۪مہٕ ہا، یا ڈراے فروٹ کھٮ۪مہٕ ہا، یا ہُہ کھٮ۪مہٕ ہا، دپان نہ، یِمو چیٖزو بغٲر۔ یہِ ہسا گژھِ آسُن تقریباً 14 گنٹن، 16 گنٹن گژھِ آسُن یہِ کنٹِنیوس فاسٹنگ، اور اتھ منٛز گژھِ نہٕ کُنہِ قٕسمُک تہِ یہِ اندر نیُن کانٛہہ چیٖز پننِس جسمس۔ اور یہِ ہسا چھُ کران سٔرو أمِس اوور ہالنگ تہٕ رِپیرٕچ جسمس منٛز۔ یہِ چھُ اَتھ دُنیٲیی فٲیدٕ تہِ۔ تہٕ ییٚتٮ۪ن چھُ لہذا اگر أسۍ تَمہِ حیثیت وٕچھو، اگرے یَتھ جسمٲنی فٲیدٕ یوت آسہِ ہن، تیٚلہِ دَپہِ ہا اللہ تعالیٰ یا ایُّہَا الناس۔ مگر أمۍ ووٚن یا ایُّہَا الذین آمنوا۔ اَتٮ۪ن چھُ بیٚیہِ سونٛچنٕچ ضروٗرت، أمۍ کیٛازِ ووٚن ایٖمان اَنَن والنٕے؟ دراصل اَتھ چھِ اَکھ مہارت اَکھ ضروٗرت، اَتھ چھِ اَکھ دانٲیی اَکھ ضروٗرت، اَتھ چھُ اَکھ علم اَکھ ضروٗرت۔ کیٛازِ یہِ کٲم چھِ ٹیکنِکل کٲم، یہِ چھَنہٕ نان ٹیکنِکل کٲم کینٛہہ۔ ٹیکنِکل تہٕ نان ٹیکنِکل کٲم وَنہٕ بہٕ یِتھ پٲٹھۍ۔ ٹیکنِکل کٲم گٔے دٔسِل، یہِ چھُ ٹیکنِکل یِوان ماننہٕ۔ چھان، یہِ چھُ یِوان ٹیکنِکل ماننہٕ۔ موٚزوٗر یُس تٔمِس سۭتۍ وابستہٕ چھُ آسان، یُس لگ بگ سۄے کٲم چھُ کران، سُہ چھُ یِوان ماننہٕ نان ٹیکنِکل۔ تہٕ اللہ تعالیٰ تہِ چھُ وَنان، یَتھ منٛز چھُ کانٛہہ مہارت تۄہہِ ضروٗرت، کانٛہہ ہُنرمندی ضروٗرت، کانٛہہ علم ضروٗرت، کانٛہہ دانٲیی ضروٗرت، یہِ کٔرۍزیو، یعنی یہِ اَمِچ پیروی کٔرۍزیو أتھۍ بُنیادَس پٮ۪ٹھ۔ تہٕ یہِ ٹیکنِکل لفظ چھُ بڑٕ ضروٗری، یعنی you have to be a specialist۔ تُہۍ گٔژھِو اکھ ایکسپٲرٹ آسٕنۍ امہِ چیٖزٕکۍ، تُہۍ گٔژھِو اکھ سپیشلسٹ۔ اور دُنیاہَس منٛز تہِ چھِ أسۍ یہِ اصوٗل اپناوان کہِ أسۍ چھِ سپیشلسٹسٕے وَنان کانٛہہ کٲم کَرٕنۍ یُس کُنہِ ییٚمہِ کارُک سُہ سپیشلسٹ آسہِ۔ أسۍ تہِ چھِ دُنیاہَس منٛز یہِ اصوٗل اپناوان۔ اگر أسۍ گرِ دٲر آسہِ بناوٕنۍ یا دیوار آسہِ بناوُن یا نلکہٕ آسہِ سنبھالُن، تُہۍ وٕچھِو، أسۍ چھِ ٹیکنِکل نفرسٕے ناد دِوان اَمہِ ساتہٕ۔ دارِ وِزِ چھِ چھانَس دِوان ناد، یِتھَے پٲٹھۍ چھِ باقین کامٮ۪ن وِزِ باقین نفرن دِوان، مگر ٹیکنِکل کِس بُنیادَس پٮ۪ٹھ، أمۍ سٕنٛدِس کسب آسنہٕ کِس بُنیادَس پٮ۪ٹھ۔ اَتٮ۪ن چھِنہٕ أسۍ أنہِ کھلہِ وَنان کٲنٛسہِ، "ہے، وَلہٕ، وَلہٕ، یہِ کَرو یِتھ پٲٹھۍ"، یا پانہٕ چھِنہٕ کَران کینٛہہ، کیٛازِ أمِس چھُ پَتہٕے کہِ میٛٲنۍ یۄس یہِ کٲم چھِ، یہِ گژھِ نہٕ تَمہِ انداز کینٛہہ، ییٚمہِ انداز یہِ انجام چھِ دِنۍ۔ یہِ کَتھ چھِ زیادٕ سَنُن لایق۔ اور اگر یہِ چیٖز اَسہِ سمجھ منٛز یِیہِ، تیٚلہِ چھُ یہِ لعلکم تتقون أکِس حقیٖقتس منٛز تبدیٖل گژھان، یَتھ اللہ تعالیٰ ووٚن شاید کہِ تۄہہِ منٛز گژھِ یہِ چیٖز پٲدٕ۔ تیٚلہِ چھُنہٕ اَتھ پَتہٕ شاید روزان کینٛہہ، تیٚلہِ چھُ پَتہٕ گژھان یہِ پٔزۍ کینٛہہ۔ اور اگر وۄنۍ یہِ ہُہ علم تہٕ تَمہِ دانٲیی سان تہٕ تَمہِ ٹیکنِکل حساب یی نہٕ کرنہٕ کینٛہہ، تیٚلہِ چھُ اَتھ یِہوٚے سوالیہ لگان، لعلکم تتقون، تہٕ ہیٚکوا یہِ لٔگِتھ کِنہٕ نہ؟ بہٕ دِمہٕ تۄہہِ لۄکٕٹ اکھ مثال اکھ، یُس زن مےٚ کینٛہہ دۄہ برونٛٹھٕے یَتھ سۭتۍ مےٚ واسطہٕ پیوٚو، یہِ ٹیکنِکل تہٕ نان ٹیکنِکل آسُن کیٛاہ گوٚو، کٲم طریٖقہٕ سان کرُن تہٕ بے طریٖقہٕ کرُن کیٛاہ مطلب چھُ تھاوان۔ مےٚ اوس أکِس رِشتہٕ دارس أکِس، تٔمِس اوس سٹیٖمر لٔگِتھ۔ اَتھ پٮ۪ٹھ سوٗزیو، یہِ چھِ مثال چھِ آسان یِم سہل، مگر یِمن منٛز چھِ آسان واریاہ سبق۔ أمۍ اوس حمامس منٛز سٹیٖمر لوگمُت اور تقریباً گٔے أمِس 8-10 ؤری یا أتھۍ درمیان گٔے لٔگمٕتِس، چاہے وۄنۍ 7 ؤری گٔے یا 8 ؤری گٔے یا 9 ؤری، یوٗت وقت گوٚو لٔگمٕتِس۔ اوترٕ وٕچھ مےٚ، أمۍ ٲسۍ نفر أنۍمٕتۍ، یِمن اوس یہِ وَنان، "ہے، یَتھ چھُ مےٚ کیٛاہ تام پرابلم گٔمٕژ، یہِ دِتو مےٚ ٹھیٖک کٔرِتھ۔" بہٕ تہِ گوس وۄنۍ اوتَن نزدیٖک، مےٚ وٕچھ أمِس اَتھ کیٛاہ دٔلیٖل ٲس۔ یِمو ووٚن مےٚ، دوٚپُکھ، "یَتھ حظ اوس سٹیٖمرَس تَلہٕ گوٚمُت لیٖک۔" دوٚپمَس، "اَتھ کیٛازِ گوٚو لیٖک؟" تَمہِ ساتہٕ چھُنہ تٔمۍ سوٗنٛچمُت کہِ اگر یہِ چھُ یِتھ پٲٹھۍ معاملہٕ، یِتھ پٲٹھۍ معاملہٕ، یہِ چھُ پَتہٕ بیٚیہِ یہِ لَب پرٛاٹُن، یہِ چھُنہٕ سہل مسلہٕ کینٛہہ، یہِ گژھِ تَمہِ ساتہٕ واریاہ نۄقصان۔ دوٚپُن، اَتھ حظ ٲسۍ أمِس تھاوٕنۍ تَلہٕ کیٛاہ تام چیٖز، سُہ چھُنہٕ تٔمۍ تھوٚمُت تَمہِ ساتہٕ۔ وِد the result، یُس زَن نار چھُ تٔلِم اوسمُت، تٔمۍ کوٚر ہۄتھ پٮ۪ٹھ اثر تہٕ اور تٔمۍ واتنوو سُہ نۄقصان، یُس اَتھ سٹیٖمرَس ہیٚکہِ اَمہِ ڈایریکٹ ہیٖٹہٕ سۭتۍ۔ گوٚو مےٚ چھُ وٕچھُن، تُہۍ وٕچھِو، اَتٮ۪ن وٕچھِو تُہۍ پانَے، کٔرِو تُہۍ انداز۔ یۄس اَنٲڑۍ پٲٹھۍ تَمہِ ساتہٕ تٔمۍ ٲس لٲجمٕژ، حالانکہِ سُہ تہِ آسہِ ہا توتہِ کانٛہہ مہارت تھاوان، مگر تَمہِ پَتہٕ تہِ گوٚو سُہ اَنٲڑی ثٲبِت کہِ 6-7 وٕہٕرۍ تٔمۍ سٕنٛز کٲم گٔے نہٕ پۄختہٕ۔ أسۍ تہِ گژھو سونٛچِنۍ، اگرے أسۍ روزٕ چھِ تھاوان، اگرے أسۍ نٮ۪ماز چھِ تھاوان، اللہ تعالیٰ رٔچھِن، اللہ تعالیٰ رٔچھِن، کہیں اس کو 1 سال کے بعد، 6 مہینے کے بعد یا 10 سال کے بعد کہیں ڈیفیکٹ نہ نکلے، تو اس وقت میرا وہ ضائع ہو جائے گا۔ تہٕ لہذا چھُ اُکنتھ دِوان یہِ اللہ تعالیٰ اِشارٕ، ییٚتٮ۪ن چھُ وَنان تَمہِ، یا ایھا الذین آمنوا، اے تِمو لُکو یِم اَمیُک سپیشلسٹ چھِو، اے سپیشلسٹو، اے ایکسپرٹو، اے مہارت تھاون والیو۔ کمِچ مہارت؟ یتھ قرآن مقدسن تہِ ووٚن، "وَيُعَلِّمُهُمُ الْكِتَابَ وَالْحِكْمَةَ"، کہِ پیغمبر چھُو تۄہہِ، مےٚ چھُ پیغمبر کوٚرمُت امہِ خٲطرٕ مبعوث، کہِ مےٚ چھُ تۄہہِ سوٗزمُت یہِ اکھ میانہِ کِتابہِ ہُنٛد علم دِنہٕ خٲطرٕ تہٕ بیٚیہِ امِچ دانٲیی دِنہٕ خٲطرٕ۔ یعنی امہِ علمہٕ سۭتۍ ییٖوٕ تۄہہِ اکھ خاص دانٲیی اکھ، اکھ خاص عقل اکھ، اور تمہِ دانٲیی سۭتۍ تہٕ تمہِ علمہٕ سۭتۍ تہٕ تمہِ عقلہِ سۭتۍ دیٖزیو انجام یِم روزٕ۔ اتھ چھِنہٕ أسۍ سنان کینٛہہ۔ وِدِ نتیٖجہٕ چھُ یہِ نیران، ییٚلہِ نہٕ اتھ أسۍ سنی، تُہۍ چھِو وٕچھان کہِ ماہِ رمضان نیٖرتھٕے یوت چھُ امیُک اثر تہِ گژھان ضایع۔ کالہٕ ییٚتہِ بٔرِتھ چھِ آسان صفہٕ، تتہِ چھُنہٕ پتہٕ مُشکلن اکھ صفہٕ تہِ آسان۔ تتھ چھُ وجہ آسان یِہوٚے کہِ أمۍ چھُنہٕ اتھ علمس تہٕ اتھ دانٲیی ہٕنٛز کٲم کہِ یُس زن بُنیٲدی، یتھ مےٚ اکہِ وقتہٕ ونیاو کہِ گۄناہن ہٕنٛدۍ اگرے تُہۍ قٕسم سوٗنٛچِو، تِمو گۄناہو منٛز چھِ، بہٕ ونہٕ ویٹھۍ پوٗٹھۍ پٲٹھۍ وٕنکیٚس پاوٕ بہٕ یاد رژھ کھنٛڈ، کہِ مےٚ ونیاو تمہِ ساتہٕ تہِ کہِ گۄناہن چھِ ترٛےٚ قٕسم۔ ترٛےٚ قٕسم چھُس بہٕ ونان، بہٕ چھُس نہٕ ونان ترٛیٚیہِ چھِ گۄناہ۔ اکھ گۄناہ گٔیاو سُہ یتھ أسۍ سٲری چھِ ونان کرایمز، بیاکھ گوٚو سُہ یتھ أسۍ ڈیوٹی چھِ ونان، نیگلیجنس اِن ڈیوٹی، ڈیوٹی منٛز کرُن تغافل۔ ترٛیٚیِم گوٚو زٲنِتھ مٲنِتھ پنُن کان بے خبر تھاوُن۔ یہِ چھُ گۄناہن ہٕنٛز جڑ۔ اور ییٚتٮ۪ن تہِ چھُ اللہ تعالیٰ اَسہِ گۄڈٕنیتھٕے پاوان یاد کہِ بہٕ چھُسو تۄہہِ ایمان وٲلۍ وَنان، اور تَمیُک مطلب گوٚو بہٕ چھُس وَنان تِمو یِمو میانہِ کِتابہِ ہُنٛد علم تہٕ دانٲیی چھِ حٲصِل کٔرمٕژ۔ بہٕ چھُس تِمن کران خطاب کہِ تِم کٔرِن یِم روزٕ، تِم دِیِن وۄنۍ پننہِ اَمہِ علمُک تہٕ پننہِ دانٲیی ہُنٛد ثبوٗت، یِم روزٕ تِتھ پٲٹھۍ تھاونہِ یِتھ پٲٹھۍ یِم شوٗبین تھاونہِ۔ یعنی یِتھ پٲٹھۍ أسۍ وٕنۍ چھِ أکِس بٮ۪مار سٕنٛدِ خٲطرٕ ڈاکٹرس ناد دِوان، تہٕ سڑک تہٕ بلڈنگ بناونہٕ خٲطرٕ انجینئرس ناد دِوان، امہِ غرضہٕ خٲطرٕ کہِ أمِس کھۄتہٕ بہتریٖن ایکسپرٹ ہیٚکہِ نہٕ یِمن کامٮ۪ن منٛز ٲسِتھ بیٚیہِ کانٛہہ، امہِ کھۄتہٕ بہتریٖن طریٖقہٕ ہیٚکہِ نہٕ یہِ کٲم کانٛہہ انجام دِتھ کینٛہہ۔ کیازِ اتھ چھِ اکھ مہارت ضوٚرتھ، اتھ چھُ اکھ ہُنر اکھ ضوٚرتھ، اتھ چھُ اکھ سکل اکھ ضوٚرتھ، یا یتھ أسۍ کٲشِر پٲٹھۍ چھِ ونان، اتھ چھُ ول ضوٚرتھ۔ تہٕ یہِ ول گژھِ آسُن مُسلمانس اندر۔ تٔمۍ سۭتۍ چھُ ییٚتٮ۪ن یِوان یہِ خطاب کرنہٕ، یا ایھا الذین آمنوا کتب علیکم الصیام کما کتب علی الذین من قبلکم۔ تٔمِس مٲہرس تہٕ تٔمِس ایکسپرٹس چھُ یِوان وننہٕ کہِ ژےٚ پٮ۪ٹھ چھُ وۄنۍ روزٕ تِتھے پٲٹھۍ فرض یِتھ پٲٹھۍ زن مےٚ امہِ برونٛٹھ اُمتن پٮ۪ٹھ کرِ۔ اور وۄنۍ اگرے أسۍ، یُس یہِ بہٕ ونان اوسُس تۄہہِ گۄناہن ہُنٛد ترٛیٚیِم قٕسم مےٚ ونیاو، یُس زن بُنیاد چھُ گۄناہن ہٕنٛز، کہِ پنُن پان بے خبر تھاوُن امہِ علمہٕ نِشن تہٕ امہِ دانٲیی نِشن، سُہ ہیٚکہِ نہٕ ماہِ رمضانُک حق ادٲیی کٔرِتھ۔ اور تمِچ رسول پاک صلی اللہ علیہ وسلم، تُہۍ وٕچھِو وعید کیٛاہ چھُ آسان پتہٕ تتٮ۪ن، سُہ تہِ پٲیِو یاد کہِ ترٛےٚ دۄہ چھُو تۄہہِ وٕچھمٕتۍ کہِ اَکہِ ساتہٕ ٲسۍ ممبرس پٮ۪ٹھ کھسان رسول کریم صلی اللہ علیہ وسلم، اور یِمو کوٚر ترٛیٚیہِ لٹہِ آمیٖن۔ تہٕ صحابہٕ صٲبو کوٚر پتہٕ عرض، نہ حض، تۄہہِ فرمووُ ترٛیٚیہِ لٹہِ آمیٖن، تہٕ تۄہہِ کتھ کوٚروٕ یہِ آمیٖن؟ اسہِ تہِ ؤنۍتو، اسہِ تہِ سمجھٲیتو۔ یہِ چھُو تۄہہِ بوٗزمُت پانہٕ تہِ۔ تِمو ترٛیٚیو کتھو منٛز ونہٕ بہٕ اکٕے کتھ، کہِ ییٚمۍ ماہِ رمضان لوٚب، پتہٕ ہیوٚکُن نہٕ پننِس پانس مغفرت کرنٲیِتھ کینٛہہ۔ جبریٖل امیٖن اوس دُعا کران، یعنی اللہ تعالیٰ کٔرِن تٔمِس، یعنی وہو اوس تتھ منٛز کہِ تٔمِس کٔرِن خاک آلوٗد یا تٔمِس کٔرِن اللہ تعالیٰ خارِ ذلیل، وٲل ٲسِن تٔمِس پٮ۪ٹھ۔ اور جبریٖل امیٖن اوس دُعا کران تہٕ رسول کریم صلی اللہ علیہ وسلم آمیٖن کران۔ امہِ پتہٕ وٕچھِو تُہۍ گُنجٲیِش کیٛاہ چھِ روٗز مُسلمانس، کہِ ماہِ رمضان یُس زن عظیٖم رٮ۪تھ چھُ، اتہِ گژھِ اَسہِ ترُن فِکرِ، یہِ کوٗتاہ عظیٖم پیغام ہٮ۪تھ چھُ اَسہِ کُن آمُت، عظیٖم رحمت ہٮ۪تھ اَسہِ کُن چھُ آمُت، عظیٖم مغفرت اَسہِ کُن چھُ ہٮ۪تھ آمُت، تہٕ عظیٖم نجات اَسہِ کُنتھ چھُ آمُت۔ اور اللہ تعالیٰ دپان، اگر أسۍ امہِ بہتریٖن پیغام منٛز تہِ، بہتریٖن رٮ۪تہٕ منٛز تہِ توٚگُے نہٕ پننِس پانس مغفرت کرناوُن کِہیٖنۍ، یا ژےٚ توٚگُے نہٕ ہدایت لبُن کینٛہہ، تہٕ تیٚلہِ چھُکھ ژٕ لاعلاج چیٖزا اکھ بنان، اور لاعلاج چیٖزس چھُ پتہٕ ڈسپوزلٕے پٮ۪وان کرُن۔ یعنی یہِ چھُ میانہِ خٲطرٕ تہِ سونٛچنُک تہٕ سمجھنُک مقام، تُہنٛدِ خٲطرٕ تہِ سونٛچنُک تہٕ سمجھنُک مقام۔ اور بیٚیہِ سُہ، ییٚلہِ أسۍ اَتٮ۪ن وۄنۍ سونٛچو کہِ یہِ کَتٮ۪ن چھُ نٲزِل گوٚمُت۔ بہٕ چھُس بار بار یہِ کَتھ تہِ وَنان، ییٚتٮ۪ن تہِ کَرٕ بہٕ سۄ ترتیٖب پیش، تاکہِ اَمِچ گژھِ مزیٖد تہِ وضاحت، کہِ اکثر بیشتر چھُ مُسلمان کران شروٗع اسلام وضوٗ پٮ۪ٹھ، پتہٕ چھِ أمِس پٮ۪وان نٮ۪ماز یاد، پتہٕ گٔیَس روزٕ، پتہٕ گوٚو زکوٰۃ، حج، تہٕ أتھۍ پٮ۪ٹھ چھُ یہِ اختتام تہِ کران۔ مگر مےٚ ووٚن تۄہہِ برونٛہہ کہِ تُہۍ وٕچھِو، اَمہِ برونٛٹھ چھِ تقریٖباً 12، 13 ؤری گٔمٕتۍ، بلکہِ 14 ؤری چھِ گٔمٕتۍ، ییٚمہِ ساتہٕ یہِ حُکُم چھُ گژھان، ابتدٲیی حُکُم روزن مُتعلق نٲزِل۔ تِمن 13، 14 ؤرین کۄس کتھ ٲسۍ تیٚلہِ رسوٗلِ کریٖم صلی اللہ علیہ وسلم ونان؟ تِم ٲسۍ ایٖمان، یُس ییٚتٮ۪ن ایٖمانس پٮ۪ٹھ چھُ یِوان زور دِنہٕ، یا ایٖمان چی کتھ ٲسۍ تِم اُجاگر کران لُکن منٛز۔ اور یہِ ایٖمان چھُ بنان دۄیو چیٖزو سۭتۍ۔ واریاہ طریٖقہٕ ہٮ۪کو اَتھ وضاحت کٔرِتھ، مگر علمی طور ہٮ۪کو أسۍ وضاحت کٔرِتھ کہِ ییٚمِس خۄدایس تہٕ آخرتس پٮ۪ٹھ یقیٖن گژھِ پٲدٕ۔ کیٛازِ بُنیٲدی چھُ اصلی اسلامس منٛز یِمے چیٖز، تصوُر، خۄداے سُنٛد تصوُر تہٕ آخرتُک تصوُر، أتھۍ أنٛدۍ پٔکۍ چھُ پتہٕ سورُے نژان۔ یِہے کتھ سمجھے أسۍ بہتریٖن طریٖقس منٛز، یہِ خۄداے سُنٛد تصوُر کیٛاہ گوٚو تہٕ آخرتُک تصوُر کیٛاہ گوٚو، قرآنِ مُقدسن تہِ تہٕ رسوٗلِ کریٖم صلی اللہ علیہ وسلم۔ یا اَمی خٲطرٕ آیہِ وِزِ وِزِ پیغمبر تہِ سوزنہٕ، وِزِ وِزِ آو یعنی کِتاب تہِ سوزنہٕ۔ صرف یہِ ایٖمان کہِ اتھ بُنیادس پٮ۪ٹھ گژھِوٕ تۄہہِ ایٖمان گژھُن پٲدٕ کہِ خۄداے سُنٛد تصوُر تہٕ آخرتُک تصوُر۔ اور یُس یہِ خۄداے سُنٛد تصوُر تہٕ آخرتُک تصوُر، بہٕ چھُس اَمہِ خٲطرٕ یہِ تہِ وَنان بار بار، اگر اَتھ تہِ چھِ وضاحتٕچ واریاہ گُنجٲیِش، مگر بہٕ چھُس تۄہہِ وَنان، یہِ چھُ اِنسانَس 180 ڈگری شِفٹ کران، یا یہِ چھُ أمِس بایالجِکل ساینس کِس ٹٔرمس منٛز ٹرانسفارمیشن کران۔ جیومیٹری منٛز چھِ أسۍ وَنان 180 ڈگری شِفٹ، اور بایالجِکل ساینسس منٛز چھِ أسۍ وَنان اَتھ ٹرانسفارمیشن۔ ٹرانسفارمیشن کیٛاہ گوٚو؟ ٹرانسفارمیشن گوٚو، ژھٔٹِس منٛز وَنہٕ بہٕ یِتھ پٲٹھۍ، بہٕ دِمہٕ أمِس مِثال تہِ، کہِ یۄس اِنسان اَمہِ برونٛٹھ، ٹرانسفارمیشنہِ برونٛٹھ یۄس کٲم نہٕ یہِ ہیٚکہِ ہے کٔرِتھ کینٛہہ، یۄس أمۍ سٕنٛدِس تصوُرس منٛز تہِ ٲس نہٕ کینٛہہ، یۄس أمِس اِمیجنس منٛز تہِ ٲس نہٕ کینٛہہ، ٹرانسفارمیشنہِ پتہٕ چھُ أمِس تیُتھ اکھ حساب اکھ یِوان، تِژھ اکھ سکت اکھ یِوان، تِژھ اکھ دانٲیی اکھ یِوان، تیُتھ اکھ سکت اکھ یِوان کہِ أمۍ سٕنٛدِ خٲطرٕ چھُ وۄنۍ یِہے کٲم گژھان ساروی کھۄتہٕ سہل، اور یُس یہِ اَمہِ برونٛٹھ اوس نہٕ ہٮ۪کان کٔرِتھ کینٛہہ، اور سُہ چھُ اَمہِ خٲطرٕ وۄنۍ مُشکِل بنان کہِ سۄ کٲم یۄس نہٕ یہِ اَمہِ برونٛٹھ دِیہِ ہے انجام کینٛہہ، یا یۄس یہِ اَمہِ برونٛٹھ ہیٚکہِ ہے انجام دِتھ اَمہِ علمہٕ بغٲر، سۄ آسہِ ہے اَتھ مُخٲلِف، اَتھ ڈایریکشن، سۄ بنہِ اَہنٛدِ خٲطرٕ وۄنۍ ساروی کھۄتہٕ مُشکِل۔ اور یۄس کٲم نہٕ اوٚتام یہِ دَپہِ ہے بہٕ ہٮ۪کہٕ نہٕ یہِ کٔرِتھ کینٛہہ، میانہِ سکت سے باہر ہے یہ، أمِس چھُ وۄنۍ گژھان سۄ سکت پٲدٕ، سُہ چھُ اَتھ ایٖمانَس منٛزٕے سُہ لفظ۔ ایٖمان چھُ اصلی یِہوٚے چیٖز کران، یُس بہٕ تۄہہِ وَنان اوسُس، وۄنۍ پٔرمِننٹ تبدیٖلی چھِ یَژھان۔ اور مثال دِمہو تۄہہِ بہٕ یِتھ پٲٹھۍ، اِنسُلیٖنَس سۭتۍ ٲسِو تُہۍ سٲری آز کل زٲنیاب، کیٛازِ آز چھُ شُگرُک مسلہٕ لگ بگ پرٛٮ۪تھ کُنہِ سوسایٹی منٛز تہٕ پرٛٮ۪تھ کُنہِ گرس منٛز۔ اور امہِ خٲطرٕ چھُ اکھ انجیکشن تہِ یِوان کرنہٕ، یتھ أسۍ ونان چھِ انسولین انجیکشن۔ یہِ انسولین انجیکشن چھوا تۄہہِ پتہ کتہِ چھُ پٲدٕ گژھان؟ یہِ چھُ اصلی أکِس جراثیٖمس منٛز یِوان امیُک جیٖن برنہٕ۔ یعنی سُہ جراثیٖم چھُ لۄکُٹ مۄکُٹ چیٖز، سُہ ہٮ۪کو نہٕ أسۍ أچھو تہِ وٕچھِتھ کینٛہہ، یتھ أسۍ بیکٹیریا چھِ ونان عام طور۔ تہٕ یہِ جراثیٖم چھُ تیوٗت لۄکُٹ، أچھن تہِ چھُنہٕ یِوان یہِ بوزنہٕ کینٛہہ۔ أمِس منٛز چھَنہٕ یہِ سختٕے کہِ یہِ ہیٚکہِ یہِ انسولین پانہٕ بذاتِ خۄد بنٲیِتھ۔ یعنی یہِ ہیٚکہِ نہٕ یہِ سوٗنٛچتھٕے، أمِس چھَنہٕ اَمیُک کانٛہہ اوزارٕے چھُنہٕ أمِس کانٛہہ یُس یہِ، مگر ییٚلہِ أمِس منٛز یہِ اوزار چھُ یِوان یورٕ آرٹِفِشلی لگاونہٕ، اَہنٛدِ خٲطرٕ چھَنہٕ پَتہٕ کانٛہہ گُنجٲیشٕے روزان کہِ یہِ کیٛاہ ہیٚکہِ نہٕ وۄنۍ یہِ کٲم کٔرِتھ۔ یعنی أمِس چھَنہٕ وۄنۍ اَمہِ بغٲر کانٛہہ وَتھٕے یِوان أتھۍ۔ یہِ چھُ انسولین کران پروڈیوس۔ اور بیٚیہِ چھُ کران یہِ توٚتامَتھ، یوٚتامَتھ وۄنۍ یہِ زِندٕ چھُ۔ یعنی تُہۍ وٕچھِو، انسولین اوس نہٕ أمۍ سٕنٛدِس اِمیجنس منٛز تہِ، أمۍ سٕنٛدِس سکتس منٛز تہِ اوٚتامَتھ۔ مگر وۄنۍ ییٚلہِ یہِ نیٚبٕرۍ کِنۍ یہِ أمِس آو یہِ اوزار اکھ اندر کُن لگاونہٕ، نیٚبرِ آس اکھ، مطلب، تیُتھ چیٖزا برنہٕ، أنٛدروٗنی تبدیٖلی کٔرنس۔ اور یہِ أنٛدروٗنی تبدیٖلی بنے تِژھ کہِ اَہنٛدِ خٲطرٕ چھُ وۄنۍ انسولین بناونُے سہل، اور نہ بناوُن چھُ اَہنٛدِ خٲطرٕ وۄنۍ قیامت۔ ییٚتٮ۪ن تہِ چھُ تی گژھان، ییٚلہِ ایٖمان چھُ دِلس منٛز پٲدٕ گژھان، تہٕ اَہنٛدِ خٲطرٕ چھُ روزٕ تھاونٕے گژھان، یہِ ہسا یہِ، سہل تہٕ آسان۔ اور اگر یہِ ایٖمان آسٮ۪س نہٕ پٲدٕ گوٚمُت کہِ یُس اَمہِ برونٛٹھ أمِس حال اوس، تیٚلہِ چھِ اَہَنٛدِ خٲطرٕ یہِ قیامت بنان۔ تہٕ اللہ تعالیٰ چھُ وَنان، أتھۍ چھُ وَنان کہِ یُس زَن تۄہہِ مےٚ ووٚن یہِ ٹرانسفارمیشن اور پرماننٹ اندروٗنی تبدیٖلی، اَمی اندروٗنی تبدیٖلی ہُنٛد تقاضہٕ چھُ کران خۄداے تعالیٰ گۄڈٕ۔ اَدٕ چھُکھ ژٕ یَتھ لایق گژھان کہِ ژٕ ہیٚکَکھ روزٕ تھٲیِتھ۔ اور بیٛاکھ مثال یۄس تۄہہِ مےٚ دِژ آسہِ شفٹ کرنٕچ، اَتھ چھِ بہتریٖن مثال سۄ قبلٕچ مثال۔ قبلس منٛز چھو تۄہہِ پتہ، ییٚمہِ ساتہٕ زن قبلہ اولس کُن اوس آسان نماز پرٕنۍ مُسلمانن، اور سُہ تہِ گوٚو ہجرت پتہٕ یہِ حُکم مدینہ شریفس منٛزٕے، اور غٲلباً چھُ آسان ظہرُک وقت۔ زٕ رکٲژ چھِ پرِمٕژ تہِ رسوٗلِ پاک صلی اللہ علیہ وسلمو، مگر یتھ ڈایریکشنس منٛز، یتھ أسۍ ونان چھِ، انگریزی پٲٹھۍ چھِ اتھ ونان أسۍ نارتھ یا جنوٗب یا شُمال۔ گوٚو، تِم ٲسۍ ییٚمہِ سایڈٕ پران نٮ۪ماز، مگر ییٚمہِ ساتہٕ زٕ رکٲژ پٔرِتھ آو، تُہۍ چھُو وۄنۍ پھیرُن مسجدِ حرامس کُنتھ، یعنی خانہ کعبس کُنتھ۔ تتہِ آو پتہٕ، مطلب، 180 ڈگری۔ تُہۍ وٕچھِو، اوٚتامَتھ اوس ڈایریکشن یُکنتھ، وۄنۍ گٔے ڈایریکشن یُکنتھ، یعنی وۄنۍ گٔے جنوٗبس کُنتھ، ساوتھس کُنتھ۔ یا یِتھ پٲٹھۍ تہِ ہٮ۪کو سمجھاونہٕ خٲطرٕ ؤنِتھ کہِ اوٚتامَتھ اگرے ڈایریکشن ٲس مشرقس کُن، وۄنۍ گٔے ڈایریکشن، بُتھ پھیوٗر وۄنۍ مغربس کُن۔ مگر تُہۍ وٕچھِو، اَتھ اوس یِتھ پٲٹھۍ پھیرُن، 180 ڈگری اینگل اوس کرُن کراس۔ یعنی ییٚمِس تہِ یہِ پیوٚو پھیرُن، ییٚلہِ یِتھ پٲٹھۍ یہِ پھیوٗر، یہِ پھیوٗر 180 ڈگری۔ اور 180 ڈگریَس منٛز گوٚو یہِ کینٛژھا أمِس وۄنۍ أچھن برونٛٹھ کنہِ اوس اوٚتامَتھ، تہِ گوٚو پتھ کُنتھ، اور یہِ کینٛژھا وۄنۍ أچھن پتھ کُن اوس اوٚتامَتھ، تہِ آو وۄنۍ أچھن برونٛٹھ کُن۔ یعنی ژھوٚٹِس منٛز ونو، آخرت، أمِس اوس اوٚتامَتھ دُنیا برونٛٹھ کنہِ یِوان لبنہٕ، یہِ اکھ دُنیا گوٚو وۄنۍ پتھ کُنتھ، آخرت آو أمِس وۄنۍ لبنہٕ۔ یِہوٚے 180 ڈگری شفٹ چھُ یژھان اللہ تعالیٰ، دپان، یہِ کٔرِو تُہۍ پننِس پانس منٛز گۄڈٕنیتھ پٲدٕ، یا یہِ ٹرانسفارمیشن کٔرِو تُہۍ، اندروٗنی تبدیٖلی کٔرِو پننِس پانس منٛز پٲدٕ۔ یِمن چیٖزن سنے نہٕ أسۍ کینٛہہ، تتھ برعکس کوٚر اَسہِ بیروٗنی چیٖزن پٮ۪ٹھٕے زیادٕ زور دیُت، فروعی مسٲیلن پٮ۪ٹھٕے دیُت زیادٕ زور۔ ٲٹھ چھا پرنہِ کِنہٕ 20 چھِ پرنہِ، زورٕ چھا پرُن کِنہٕ وارٕ وارٕ چھُ پرُن، رفع یدین چھا کرُن کِنہٕ نہ چھُ کرُن، مگر یتھ چیٖزس پٮ۪ٹھ دیُت نہٕ اَسہِ زانٛہہ تہِ زور۔ اور اگر یتھ پٮ۪ٹھ آسہِ ہے دیُتمُت زور، سانہِ مسجد الگ الگ گژھِ ہے نہٕ کینٛہہ۔ کیازِ اتہِ ترِ اَسہِ فکرِ، شاید چھِ أسۍ سٲری ییٚتہِ کمزورٕے۔ فروعی مسلہٕ سۭتۍ چلہِ نہٕ مےٚ تیوٗت مسلہٕ کینٛہہ۔ اور یتھ شیخ نور الدین ولی رحمۃ اللہ تہِ چھُ ونان، دپان، گوس پٔترن سگ تے موٗلن درٛوتُے۔ یعنی ژٕ چھُکھ دِوان پٔترن سگ، موٗل مٔشرٲیِتھ، اور نتیٖجہٕ درٛاو یہِ کہِ سُہ کُلُے پیوٚو ؤسِتھ تہٕ پتہٕ کتھ دِہٮ۪کھ سگ؟ سُہ چون سگ تہِ لوٚگ نہٕ کُنی۔ اللہ تعالیٰ دپان، تُہۍ پٲیتو ژکِچ کتھ یاد، تُہۍ پرٛزنٲیتو مےٚ گۄڈٕنیتھ، بیٚیہِ پننِس پانس، پنُن پان پرٛزنٲیِہُن، پنُن خۄداے پرٛزنٲیِہُن، پنُن پیغمبر پرٛزنٲیِہُن اور پنُن آخرت پرٛزنٲیِو تُہۍ۔ اگر تۄہہِ امِچ پہچان یِیہِ، تیٚلہِ گژھِ تۄہہِ سۄ دانٲیی تہٕ سُہ جذبہٕ پٔزۍ کینٛہہ کھڑا، یُس دانٲیی تہٕ جذبہٕ یتھ روزان چھُ ضروٗرت۔ اور بیٚیہِ چھُ یِم روزُک معاملہٕ چھُ، تُہۍ وٕچھِو، یہِ چھُ پرٛٮ۪تھ کُنہِ اُمتس آمُت وننہٕ۔ تُہۍ وٕچھِو، اَمہِ حساب یہِ کوٗتاہ چھُ پٔرمِننٹ، یعنی جُز اکھ اسلامُک۔ اور تَمہِ پتہٕ یُس یہِ وۄنۍ لعلکم تتقون چھُ ونان، لعلکم تتقونُک مطلب گوٚو شاید کہِ تۄہہِ منٛز گژھِ اطاعت، مےٚ کریاو تَمی یہِ اطاعتُک جذبہٕ، یعنی اتھ لگہِ وُتٕش۔ اگر تُہۍ ؤریَس ٲسِو گٔمٕتۍ کمزور، مگر ییٚمہِ ٹریننگ سۭتۍ لبِو تۄہہِ وۄنۍ نوٚو بیٚیہِ تازگی، تۄہہِ یی نوٚو روح، تۄہہِ یی نٔو ہٮ۪کتھ، یُس تۄہہِ وۄنۍ بیٚیِس نٔرِس خٲطرٕ تیار کٔرِو۔ لعلکم تتقون چھُ اصلی تٔتھۍ ونان کہِ تۄہہِ گژھِ، حالانکہ تقواہس ہٮ۪کو أسۍ واریاہ ڈیفِنِشن ؤنِتھ۔ اور تقوہُک تصور دِمہٕ بہٕ یِتھ پٲٹھۍ اَکہِ مثالہِ سۭتۍ، اگرچہِ واریاہ مثال ہٮ۪کو دِتھ کہِ تقوا چھِ کتھ ونان اصلی۔ ژھۄٹٮ۪ن مۄٹٮ۪ن الفاظن منٛز چھِ تۄہہِ پتہٕے کہِ یہِ گوٚو خۄدایہِ سُنٛد خوف تھاوُن، مگر سُہ تہِ تمہِ انداز کہِ یہِ زٲنِتھ کہِ سُہ چھُ عظمت وول، سُہ چھُ دانا، سُہ چھُ حکیٖم، سُہ چھُ محبت کرن وول۔ اتھ محبتس، اتھ کھوژنس چھِ واریاہ فرق۔ یِتھ پٲٹھۍ أسۍ مٲلِس ماجہِ چھِ احترامن کھوژان، یہِ چھُنہٕ ہُہ کھوژُن کینٛہہ یِتھ پٲٹھۍ أسۍ جنگلی جانورس چھِ کھوژان، ییٚتہِ نہٕ کانٛہہ نہ علما تہٕ کانٛہہ نہ دانٲییا چھُ تہٕ نہ کانٛہہ اصوٗلا چھُ۔ تہٕ ییٚتہِ چھُ احترامن تہٕ عزتن تہٕ عظمتن خۄداے تعالیٰ ہس کھوژُن۔ اور اتٮ۪ن ونہٕ بہٕ تۄہہِ بیٛاکھ کتھ، یہِ کیٛازِ وۄنۍ آو وننہٕ یہِ لعلکم تتقون؟ کُنہِ ساتہٕ آو یہِ تہِ وننہٕ کہِ تقویٰ چھو تُہنٛدِس ایٖمانس حفاظت۔ یہِ چھُ امہِ سۭتۍ گژھان، یِتھے تۄہہِ یِتھ کٲٹھۍ کتھ فِکرِ، اگرے وُنۍ مکان چھُ آسان کُنہِ جایہِ، اتھ مکانس چھُ یہِ یژھان حفاظت أنٛدۍ پٔکۍ کرُن، تاکہِ مےٚ یی نہٕ ہوٗن یوٚتن، ژوٗر یی نہٕ وغیرہ، یہِ چھُ دیوار بناوان۔ اور دیوار بناونہٕ کِس سلسلس منٛز ونہٕ بہٕ تۄہہِ اکھ چیٖز، ییٚلہِ یہِ دیوار چھُ یژھان بناوُن، اتھ مکانس گٔژھ مےٚ حفاظت گژھٕنۍ نصیٖب، اتھ منٛز چھِ أمِس پٮ۪وان کینٛہہ چیٖز انٕنۍ، امیُک جُز سیٖمٹ چھُ، سیرِ چھِ، سٮ۪کھ چھُ، آب چھُ۔ اور اتٮ۪ن سوٗنٛچِو وۄنۍ بیٛاکھ کتھ تہِ، اگر یہِ سیٖر، اگر یہِ سٮ۪کھ، اگر یہِ سیٖمٹ، یہِ سورُے تھاوِ اتٮ۪ن جمع کٔرِتھ، اتھ دی نہٕ ترتیٖب دیوارٕچ کینٛہہ، یہِ کرِ نہٕ دیوار کِس اندازس منٛز آرگنایز کینٛہہ، دیوار گژھِ قٲیِم؟ حالانکہِ سٲری چیٖز چھِ اتٮ۪ن موٗجوٗد، سٲری چیٖز چھِ موٗجوٗد یِم دیوار خٲطرٕ چھِ ضروٗری۔ گوٚو، اتھ چھِ اکھ ترتیٖب تہِ اکھ ضروٗرت۔ امہِ ترتیٖبہِ ہُنٛد اوسُس بہٕ ونان بار بار یہِ چیٖز کہِ یِمن روزن تہِ وٕچھتو تُہۍ ترتیٖب کتٮ۪ن چھُ۔ یعنی ییٚمہِ ساتہٕ تُہۍ پتہٕ یِم ترتیٖب سان تھٲیہوٗکھ، تو ترتیٖب سان وٕچھِو تُہۍ دیوار گژھِ کھڑا اور مکانس گژھِ حفاظت پانے نصیٖب۔ یِتھے پٲٹھۍ چھُ ایٖمانس چھُ یہِ دیوار تہِ پتہٕ گنٛڈان۔ پننہِ امہِ ایٖمان چھُ أمِس بہٕ تۄہہِ سیٖمٹ اور عمل چھِ امہِ چہِ سیرِ تہٕ سٮ۪کھ تہٕ آب۔ ییٚمہِ ساتہٕ یہِ پتہٕ کران چھُ، سیٖمٹ چھُ اتھ آرگنایز کران یتھ پرپورشنس منٛز، ییٚلہِ یِم کرنہٕ یِن، یِم چھِ اکھ دیوار اکھ کڑان انسانس أنٛدۍ أنٛدۍ کھڑا اتھ ایٖمانس، تہٕ گوٚو أمِس چھِ ایٖمانس حفاظت تہِ گژھان نصیٖب۔ اور ییٚلہِ أمِس ایٖمانس گژھِ حفاظت نصیٖب، گوٚو تمیُک مطلب گوٚو أمۍ سٕنٛز کارکردگی، أمۍ سٕنٛز پرفارمنس چھِ بیٚیہِ ہن تہِ مضبوٗط گژھان۔ أمۍ سُنٛد مقام چھُ بیٚیہِ ہن تہِ مضبوٗط گژھان خۄداے تعالیٰ سٕنٛدِ خٲطرٕ۔ تہٕ اللہ تعالیٰ چھُ تُکنُے یہِ اِشارٕ کران۔ اور اتٮ۪ن چھُ وۄنۍ یہِ تہِ تھاوُن یاد، یہِ ترتیٖب تہِ کیٛاہ تھٲیِو تُہۍ یاد، یُس مےٚ تۄہہِ وَنیٛاو کہِ اگرچہِ یہِ 13 یا 14 وُہٕرۍ چھُ گژھان یہِ حُکُم نٲزِل، توٚتامَتھ کیٛاہ اوس تیٚلہِ رسوٗلِ کریٖم صلی اللہ علیہ وسلم؟ تَتھ گژھن بیٚیہِ تِمَے سورہ انعامٕکۍ آیات وَنے مےٚ أکِس وقتہٕ، ییٚمیُک بہٕ اِشارے یوت کرٕ، 151 تہٕ 152 آیت، یتھ منٛز زن ترتیٖب سان آیاو وننہٕ کہِ یِمو روزو برونٛٹھ چھو تۄہہِ پتہٕے کہِ نٮ۪ماز چھِ۔ یہِ تہِ چھِ اَسہِ بوٗزمُت کہِ یُس نہٕ نٮ۪ماز پرِ، یعنی یہِ چھِ اَسہِ عام، سٲنِس معاشرس منٛز چھِ یہِ عام کتھ تہِ، حالانکہِ یہِ چھُ حدیثُک تہٕ قرآنُک مفہوٗم تہِ، کہِ یُس نہٕ نٮ۪ماز پرِ، تٔمۍ سُنٛد روزٕ چھُ زن تٔمۍ دیُت فاقہ، زن اوس سُہ فاقے۔ روزٕ چھنہٕ تِم کینٛہہ اگر نہٕ سُہ نٮ۪ماز پرِ کینٛہہ۔ اور نٮ۪ماز چھو تۄہہِ پتہ کہِ نٮ۪ماز یی نہٕ توٚتامَتھ کہِ یوٚت کال نہٕ وضوٗ آسہِ۔ مگر امہِ وضوٗ برونٛٹھ اوسُس بہٕ ونان، واریاہ وضوٗ چھِ یِم أسۍ پھٕٹان چھِ، أسۍ چھِ تمہِ بغٲرٕے گژھان برونٛٹھ پٔکِتھ۔ وِد the result, پتہٕ یِن نہٕ اَسہِ روزٕ تہِ أتھۍ کینٛہہ۔ اور تتھ منٛز اوس گۄڈنیتھٕے ونان اللہ تہٕ خۄداے تعالیٰ سٕنٛز وحدٲنیت۔ ییٚتٮ۪ن یُس زن مےٚ آو، وَنیٛاو تۄہہِ مےٚ خۄداے سُنٛد تہٕ آخرتُک تصوُر امہِ ایٖمان سۭتۍ۔ اور تٔتھۍ سۭتۍ چھُ پتہٕ اللہ تعالیٰ تتٮ۪ن ونان تہِ پتہٕ باقٕے کتھٕ تہِ، یُتھ نہٕ کانٛہہ اولاد سُنٛد قتل کٔرِو، یُتھ نہٕ کٲنٛسہِ انسان سُنٛد بے گۄناہ انسان سُنٛد قتل کٔرِو۔ اور یتیٖم سُنٛد معاملہٕ تہِ آیاو تتٮ۪ن، انصافٕچ کتھ تہِ آیاو تتٮ۪ن، ناپ تولٕچ کتھ تہِ آیاے تتٮ۪ن، تِم سارے کتھ، وعدٕ وفٲیی ہٕنٛز کتھ تہِ آیاے تتہِ۔ تِم چھُس بہٕ ونان، تِم چھِنہٕ لۄکٕٹۍ مۄکچہِ کتھٕ کینٛہہ۔ مٲلِس ماجہِ ہُنٛد معاملہٕ تہِ آیاو تتٮ۪ن، اور تِم چھِ مےٚ نِش اکھ اکھ وضوٗ۔ اگر اکھ وضوٗ تہِ تِمو منٛز پھُٹ، ہۄتھ وضوٗوس لگہِ نہٕ سُہ پتہٕ، ہۄتھ وضوٗوس لایق چھُنہٕ سُہ گژھنٕے، یُس یہِ کرِ ہے نٮ۪مازو پٮ۪ٹھ شروٗع، ییٚمہِ پتہٕ یہِ نٮ۪ماز پرِ ہے اور ییٚمہِ پتہٕ یہِ روزٕ تھایہِ ہے۔ لہذا گژھن تِم کتھ تہِ ذہنس منٛز تھاوٕنۍ کہِ 12-13 ؤرین یُس مِشن اوس رسوٗلِ رحمت صلی اللہ علیہ وسلم پکناوان، سُہ چھُ ییٚمیُک بُنیاد۔ اگر مےٚ سُے مٔشرو، مےٚ کٔر سیوٚد سیوٚد روزن تھپھ۔ بہرحال، تیٚلہِ چھُ أکِس زبردست سکالر سٕنٛز کتھ یہِ کہِ اگر تۄہہِ کلمے توٚر نہٕ فکرِ، اگر تۄہہِ یہِ ترتیٖبٕے تھٲووٕ نہٕ اتھ، تہٕ اسلام چہِ کُنہِ کتھِ، کُنہِ کامہِ پٮ۪ٹھ تہِ قدم ترٛاوُن زٲنۍزیو، یہِ آسہِ نہٕ تُہنٛدِ خٲطرٕ خطرناکٕے یہِ کہِ یہِ آسہِ فیٹل۔ خطرناک گوٚو ڈینجرس، اور فیٹل گوٚو یہِ ہیٚکہِ تۄہہِ ختمٕے کٔرِتھ۔ لہذا چھُ اللہ تعالیٰ تہِ ییٚتٮ۪ن تاران اَسہِ فِکرِ، بہٕ کرٕ تٔتھۍ پٮ۪ٹھ اختتام تہِ، کہِ یا ایھا الذین آمنوا کتب علیکم الصیام کما کتب علی الذین من قبلکم لعلکم تتقون۔ اے ایمان انن والیو، اے ایکسپرٹو، اے سپیشلسٹو، اے قرآنُک علم تھاون والیو، اے قرآنٕچ دانٲیی تھاون والیو، یہِ چھُ تِمن یِوان خطاب کرنہٕ۔ اگر وۄنۍ مےٚ قرآنچی دانٲیی آسہِ نہٕ پتہ، اور اتٮ۪ن پیٚو مےٚ یاد سورہ اعرافٕچ تہِ آیت پیٚیہِ، والذین یمسکون بالکتاب واقاموا الصلاۃ، یِمو قرآنِ مُقدسس کٔر، یِمو کِتابہِ کٔر مضبوٗطی سان تھپھ، پتہٕ کٔرٕکھ نٮ۪ماز قٲیِم۔ حالانکہ نٮ۪ماز چھو تۄہہِ پتہ، سُہ چھُ یِوان روزو برونٛٹھ چھِ یِوان نٮ۪ماز۔ گوٚو، ہۄتہِ تہِ چھُ مےٚ وٕچھُن، بہٕ چھُسا ہۄتہِ ترتیٖب سان پوٚکمُت کِنہٕ نہ۔ اگر مےٚ تَتی چھِ ترتیٖب رٲومٕژ، تہٕ ییٚتٮ۪ن یہِ چیٖز رَٹُن مٔنٛزی کانٛہہ چیٖزا، یہِ چھُنہٕ خۄدایَس گژھان قٲبلِ قبوٗل کینٛہہ۔ تہٕ اور اَمیُک چھُنہٕ بہٕ وَنان کینٛہہ، یہِ چھُ قرآنِ مُقدس وَنان، یہِ چھُ رسوٗلِ رحمت صلی اللہ علیہ وسلم۔ تہٕ لہذا چھِ یِم کَتھٕ تھاونہِ ذہنَس منٛز۔ تہٕ بہٕ کَرٕ أتھۍ پٮ۪ٹھ اختتام تہِ۔ اَتھ منٛز یہِ کینٛژھا کوتٲہی تہٕ کٔمی روٗز، اللہ تعالیٰ کٔرِن معاف۔